السلام علیکم ٹاٹھیو بچو۔ اوترٕ پٔرۍ اَسہِ سبق، پوٚر اَسہِ اوترٕ زٕ کَتھٕ۔ اَکھ کَتھ پوٚر اوترٕ، آز وٕچھو تَمِچ دوٚیِم کَتھ کیٛاہ چھِ۔ دوٚیِم کَتھ چھِ مٕسَس تہٕ کَفَس۔ یہِ چھِ اَکھ کہانی اَکھ۔ وۄنۍ پَرناومو بہٕ تُہۍ یِہوٚے آز دوٚیِم کہانی۔ دَپان، یہِ اوس اَکھ شخصا، أمِس اوس ناو مٕس۔ تَس اوس اَکھ یارا، یُس سَخ فضوٗل خرٕچ اوس۔ تَس اوس واریاہ قرض کھوٚتمُت۔ تٔمِس ٲسۍ لوٗکھ دۄہَے وٕگراے یِوان۔ اَمہِ سۭتۍ اوس سُہ سَخ تنٛگ آمُت۔ اَکہِ دۄہ آو قرض دار یار مٕسَس نِش۔ دوٚپنَس، "بہٕ کیٛاہ با چھُس قرض دار، مےٚ چھُنہٕ کِہیٖنۍ روٗدمُت، بہٕ کیٛاہ کَرٕ؟" مٕسَن دوٚپُس، "پَرواے نہٕ کینٛہہ، بہٕ وَنَے ژٕ کیٛاہ کَرَکھ، ییٚلہِ کانٛہہ وٕگراے یِوان ٲسی۔" ژٕ ٲسۍزِ وَنان، "کَفَس، کَپَس، کَپَس۔" سٲری وٕگرٲے وٲلۍ دَپَن، "یہِ چھُ گوٚمُت پاگل۔" أتی ؤتھی تھپھ۔ قرض دار یارن کوٚر تی تہٕ گوٚو آزاد۔ کَپَس، کَپَس، کَپَس کران وول یار دارِہے مٕسَس تہِ کینٛہہ رۄپیہِ۔ مٕس گوٚو تَس گَرٕ تہٕ کٔرنَس وٕگرٲے۔ تٔمۍ کوٚرُس تورٕ کَپَس، کَپَس، کَپَس۔ یہِ بوٗزِتھ گوٚنٛڈُن مٕسَس نار تہٕ دوٚپنَس، "اچھا، جان ہا گوٚو، گوٚو نا مٕسَس تہٕ کَفَس؟" تَنہٕ روٗز کَتھ مٕسَس تہٕ کَفَس۔ دَپان، یہِ اوس اَکھ شخصا، أمِس اوس ناو مٕس۔ دَپان، اَکھ نفرا اوس، أمِس اوس ناو مٕسہٕ۔ تَس اوس اَکھ یارا، یُس سَخ فضوٗل خرٕچ اوس۔ أمِس اوس دوس اَکھ، یُس فضوٗل خرچی اوس کران۔ تَس اوس واریاہ قرض کھوٚتمُت۔ تٔمِس ٲسۍ لوٗکھ دۄہَے وٕگراے یِوان۔ أمِس اوس قرض کھوٚتمُت، یہِ دارِہے لوٗکَن پونٛسہٕ۔ أمِس ٲسۍ دۄہَے یِم یِوان گَرٕ وٕگراے۔ اَمہِ سۭتۍ اوس سُہ سَخ تنٛگ آمُت۔ اَمہِ سۭتۍ کیٛاہ اوس أمِس گوٚمُت؟ یہِ اوس آمُت تنٛگ۔ اَکہِ دۄہ آو قرض دار یار مٕسَس نِش، دوٚپنَس، "بہٕ کیٛاہ با چھُس قرض دار، مےٚ چھُنہٕ کِہیٖنۍ روٗدمُت، بہٕ کیٛاہ کَرٕ؟" اَکہِ دۄہ آو یہِ أمِس مٕسَس نِش، پنٛنِس یارَس نِش، دوٚپنَس، "بہٕ چھُس قرض دار، مےٚ چھُ قرض کھوٚتمُت، مےٚ چھُنہٕ کِہیٖنۍ روٗدمُت، وۄنۍ کیٛاہ کَرٕ بہٕ؟" مٕسَن دوٚپُس، "پَرواے نہٕ کینٛہہ، بہٕ وَنَے ژٕ کیٛاہ کَرَکھ، ییٚلہِ کانٛہہ وٕگراے یِوان ٲسی۔" أمۍ مٕسَن ووٚننَس، دوٚپنَس، "کینٛہہ چھُنہٕ پَرواے، ژٕ مہٕ بَر فِکِر کینٛہہ، بہٕ وَنَے ژٕ کیٛاہ کَرَکھ، ییٚلہِ ژےٚ کانٛہہ وٕگراے ٲسی یِوان، ییٚلہِ ژےٚ کانٛہہ قرض دار ٲسی یِوان۔ ژٕ ٲسۍزِ وَنان، کَپَس، کَپَس، کَپَس۔ سٲری وٕگرٲے وٲلۍ دَپَن، یہِ چھُ گوٚمُت پاگل۔ أتی ؤتھی تھپھ۔" دوٚپنَس، یُتھُے ژےٚ کانٛہہ وٕگرٲے وول گَرٕ ٲسی یِوان، ژٕ ٲسۍزِ وَنان، "کَپَس، کَپَس، کَپَس۔" سٲری یِم وٕگرٲے وٲلۍ کیٛاہ وَنَن، یِم قرض دار وَنَن، دَپَن، "یہِ چھُ گوٚمُت پاگل۔" پَتہٕ ترٛاونَے یَلہٕ۔ قرض دار یارن کوٚر تی تہٕ گوٚو آزاد۔ دَپان، أمۍ قرض دار یارن کوٚر یی تہٕ گوٚو آزاد۔ کَپَس، کَپَس، کَپَس کرن وول یار دارِہے مٕسَس تہِ کینٛہہ رۄپیہِ۔ دَپان، یُس یہِ أمۍ ہیٚچھنوو یہِ کَپَس، کَپَس کَرُن، یہِ دارِہے أمِس مٕسَس تہِ کینٛہہ رۄپیہِ، یہِ دارِہے أمِس پنٛنِس یارَس تہِ کینٛہہ رۄپیہِ، ییٚمۍ یہِ ہیٚچھنوو۔ مٕس گوٚو تَس گَرٕ تہٕ کٔرنَس وٕگرٲے۔ یہِ مٕس آو تَس گَرٕ، مٔنٛگنَس یِم پَنٕنۍ پونٛسہٕ۔ تٔمۍ کوٚرُس تورٕ کَپَس، کَپَس، کَپَس۔ أمۍ کوٚر اورٕ أمِس تہِ یی کَپَس، کَپَس، کَپَس۔ یہِ بوٗزِتھ گوٚنٛڈُن مٕسَس نار تہٕ دوٚپنَس، یہِ بوٗزِتھ کھوٚت مٕسَس شرارت تہٕ ووٚننَس، کیٛاہ ووٚننَس؟ "اچھا جان ہا گوٚو۔" دوٚپنَس، "اچھا جان گوٚو، گوٚو نا مٕسَس تہِ کَپَس؟" دوٚپنَس، "مٕسَس تہِ، مےٚ تہِ گوٚو وۄنۍ یِہوٚے کَپَس، یہِ مےٚ ژےٚ ہیٚچھنومَکھ۔" تَنہٕ روٗز کَتھ، تَنہٕ پٮ۪ٹھ روٗز کَتھ۔ کیٛاہ کَتھ روٗز؟ مٕسَس تہِ کَپَس، مٕسَس تہِ گوٚو کَپَس۔